پنٕنۍ مول تہٕ موج تھٲیہُن خۄش۔ مول تہٕ موج چھُ سُہ سرمایہِ، والدین چھُ سُہ عظیٖم سرمایہِ۔ ییٚلہِ أمِس مٲلۍ سُنٛد سایہِ چھُ تھوٚد وۄتھان، ادٕ چھُ بچس گژھان احساس، یہِ کوٗتاہ عظیٖم سایہِ اوس۔ ییٚلہِ موج چھِ ییٚمہِ دُنیا نیران، شفقت چھِ أمِس ماجہِ سۭتۍ یَتھ دُنیاہَس منٛز رۄخصت گژھان۔ سعودی عربس منٛز اوس ایگزام اَکہِ دۄہ، امتحان۔ أکِس بچس ٲس موج گُزریمٕژ، أمِس تہِ ووٚنُکھ، "ژٕ تہِ لیکھ ماجہِ پٮ۪ٹھ کینٛژھا۔" أمِس تہِ ووٚنُکھ، "ژٕ تہِ لیکھ ماجہِ پٮ۪ٹھ کینٛژھا۔" أمۍ لیوٚکھ اَکوے جملہٕ۔ سُہ جملہٕ چھُ دِل ژٹان سیوٚد، وٲنی ژٹان سیوٚد۔ أمۍ لیوٚکھ، "مات امی ومات معها کل شیء۔" أمۍ لیوٚکھ، "ینہٕ پٮ۪ٹھ مےٚ موج گُزرے، تٔمِس ماجہِ سۭتۍ گُزرو مےٚ سورُے۔ تٔمِس ماجہِ سۭتۍ گوٚو مےٚ دفن سورُے۔" موج چھِ عظیٖم سرمایہِ۔ ماجن کٔرِو قدر۔ یتھ دِلس چھُ زبردست دُکھ واتان، یتھ دِلس چھُ کھنجہِ گژھان تمہِ ساتہٕ ییٚلہِ نیٚچوٗ چھُ چپٕنۍ کڑان، پتہٕ دِوان ماجہِ چوب۔ یہِ چھےٚ سۄے موج، ییٚمۍ ژےٚ 2 ؤرین پننہِ سیٖنہٕ دۄد چووُتھ۔ ییٚمۍ ماجہِ ژےٚ پرورش کٔرنَے، ییٚمۍ ماجہِ شِکمس منٛز 9 رٮ۪تن للنووُتھ، پتہٕ یتھ اندس پِشاب اوسُکھ کران، تتھ سرٛیٚہس پٮ۪ٹھ ٲس یہِ موج پانہٕ شۄنٛگان، ژےٚ ٲسٕے ہوٚکِس پٮ۪ٹھ ساوان۔ از گوٚکھ ژٕ بالغ، یہِ موج گٔے کمزور۔ یِمے دۄہ وٕچھنہٕ خٲطرٕ ژٕ کڑکھ چپٕنۍ تہٕ أمِس لایکھ۔ پننٮ۪ن بچن کٔرِو تربیت۔ اوے چھُ ونان، تربیت کٔرِو پننٮ۪ن بچن۔ بُجرس منٛز پیٚین نہٕ یِم دۄہ اسہِ وٕچھِنۍ کینٛہہ۔ یہِ چھُ أمۍ سٕنٛدسٕے مٲلِس تہٕ ماجہِ پتہ، ییٚمِس یہِ شعوٗر بچہٕ آسہِ وٕنکیٚس بیڈس پٮ۪ٹھ سوٗرِتھ، أمۍ سٕنٛدِس مٲلِس تہٕ ماجہِ کیٛاہ آسہِ گُدران۔ اللہ تعالیٰ کٔرِن تِمن پٮ۪ٹھ پنُن احسان۔ یِمن بچہِ چھِ بٮ۪مار، تِمن پٮ۪ٹھ کٔرِن رۄب احسان۔ راتھ اوسُس بہٕ سحرنٕے، مےٚ ٲس ہمشیرس بچی بٮ۪مار، بہٕ اوسُس راتس شیر باغ ہاسپٹلس منٛز۔ پتہٕ وٕچھ مےٚ صُبحٲے اکھ ہمشیرا اکھ، یہِ آیہِ ودان ودان مےٚ نِش۔ مےٚ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "ییٚمِس بچی کٔرۍتو دم، أمِس کٔرۍتو رُقیہ، یہِ بچی چھِنہٕ مےٚ ٹھیٖک روزان۔" پتہٕ چھُ انسان سونٛچان، أمِس ماجہِ ہُنٛد تِم اوٚش قطرٕ وٕچھِتھ، یہِ موج کۭژاہ بے لالچ چھِ آسان۔ أمِس کَمِچ لالچ؟ ژٕ غریٖب چھُکھا، أمیٖر چھُکھا، نوتوان چھُکھا، صحت مند چھُکھا، یہِ چھے تیٚلہِ تہِ موج۔ أمِس چھِ سۄے ہمدردی، ژٕ غریٖب آس، سۄے ہمدردی، ژٕ أمیٖر آس، سۄے ہمدردی، ژٕ افسر آس، تہٕ سۄے ہمدردی، ژٕ مزوٗر آس، سۄے ہمدردی، ژٕ نوتوان کون آسکھ، سۄے ہمدردی، ژٕ صحت مند کون آسکھ۔ یہِ چھِ موج۔ اللهم إنا نعوذ بك من عذاب النار ومن عذاب جهنم ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عظیم المرتبہ، ہستی چھِ آمٕژ جہانس رحمتٕچ بٲرِش چھِ پیمٕژ۔ عظیم المرتبہ ہستی چھِ آمٕژ۔ رسول محترم سوٗزِتھ بدُنیا، رسول محترم سوٗزِتھ بدُنیا۔ خۄدایَن مومنن مِنت چھِ تھٲومٕژ، جہانس رحمتٕچ بٲرِش چھِ پیمٕژ۔ نبی نَے ہاوِ ہم معبود واحد۔ نبی نَے ہاوِ ہم معبود واحد۔ مےٚ آسہِ ہے زندگی ویران گٔمٕژ، جہانس رحمتٕچ بٲرِش چھِ پیمٕژ۔ حمد و ثنا، بزرگی و برتری لایق تہٕ سزاوار تس، یس سوا نہٕ کانٛہہ معبود برحق تہٕ مسجود برحق۔ درود و سلام ٲسِن خاتم النبیین، سید المرسلین، سید ولد آدم، محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب العالمین چھُ قرآن کریمس منٛز نبی اکرم صلی اللہ علیہ وسلم سٕنٛز عظمت جایہِ جایہِ بیان کران۔ اللہ تعالیٰ فرماوان، ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك۔ اے محمد صلی اللہ علیہ وسلم، اسہِ کٔر تُہنٛز ذکر بُلند۔ چونکہ گۄڈٕ چھُ سورہ کِس آغازس منٛز شرح صدرُک اللہ تعالیٰ تذکر کران۔ نبی علیہ الصلوۃ والسلامس آو سینہ مبارک کھولنہٕ۔ تمہِ پتہٕ آو سُہ دانٲیی سۭتۍ، حکمت سۭتۍ برنہٕ۔ رب چھُ تمیُک تذکر کرنہٕ پتہٕ فرماوان، "ورفعنا لك ذكرك۔" اے محمد صلی اللہ علیہ وسلم، اسہِ کٔر تُہنٛز ذکر بُلند۔ زمین کِس یتھ خطس پٮ۪ٹھ پرنہٕ یی لا الہ الا اللہ، تتٮ۪ن یی تتھ سۭتۍ پرنہٕ محمد رسول اللہ۔ روئے زمینس اندر ییٚتٮ۪ن آذانہِ منٛز پرنہٕ یی اشہد ان لا الہ الا اللہ، تتٮ۪ن یی پرنہٕ اشہد ان محمد رسول اللہ۔ اسہِ کٔر تُہنٛز ذکر بُلند۔ یِتھے پٲٹھۍ بیٚیِس جایہِ قرآن کریمس منٛز اللہ تعالیٰ فرماوان، فَكَيْفَ إِذَا جِئْنَا مِنْ كُلِّ أُمَّةٍ بِشَهِيدٍ وَجِئْنَا بِكَ عَلَى هَؤُلَاءِ شَهِيدًا۔ سورہ النساء۔ تمہِ وقتہٕ کیٛاہ آسہِ حال، ییٚلہِ أسۍ، اے محمد صلی اللہ علیہ وسلم، تُہۍ لوٗکن پٮ۪ٹھ گواہ بنٲیِتھ کھڑا کرو۔ اللہ تعالیٰ چھُ قیامتُک تذکرٕ کٔرِتھ فرماوان، تمہِ وقتہٕ کیٛاہ حال آسہِ؟ نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ خدا کے روبرو جس دن قیامت کا بیاں ہوگا، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا۔ ستارے ٹوٹ جائیں گے، زمیں پہ زلزلہ ہوگا۔ یُس عظیم سانحہ آسہِ، یُس عظیم زلزلہ آسہِ، زلزلہ آسہِ یوٗت خطرناک۔ رب العالمین کرن قرآن مجیدس منٛز بیان، القارعة ما القارعة وما أدراك ما القارعة يوم يكون الناس كالفراش المبثوث وتكون الجبال كالعهن المنفوش۔ ییٚلہِ پھمب دونن، گول پھمب چھُ دونن، پھمب دوننس درمیان چھِ تِم پھمبہٕ لٔشہِ تھوٚد وۄتھان۔ رۄب دپان، یِہوٚے حال آسہِ یِمن مضبوٗط پہاڑن ہُنٛد، یِتھ پٲٹھۍ پھمبہٕ لٔشہِ چھِ تھوٚد وۄتھان ہوہس منٛز۔ یِتھے پٲٹھۍ آسن پھمبہٕ لٔشن ہٕنٛدۍ پٲٹھۍ یِم مضبوٗط پہاڑ ہوہس منٛز وُڑان، ہوہس منٛز آسن وُڑان۔ یُس تُہۍ یہِ چمکوُن آفتاب چھِوٕ وٕچھان، یِم چمکوٕنۍ تارک چھِوٕ وٕچھان، یہِ چمکوٕنۍ زوٗن چھِوٕ وٕچھان۔ رب العالمین فرماین، یِم تارک یِن پتھر لاینہٕ۔ رب فرماوان، یہِ زوٗن یی پتھر لاینہٕ، امِچ روشنی گژھِ ختم، امیُک چمکوُن گژھِ ختم، امِچ زیٖنت گژھِ ختم، امیُک حُسن گژھِ ختم۔ یہِ آسہِ قیامتُک منظر۔ تمہِ وقتہٕ کیٛاہ آسہِ حال، ییٚلہِ لوٗکن پٮ۪ٹھ أسۍ تُہۍ گواہ بنٲیِتھ کھڑا کرہو یا رسول اللہ صلی اللہ علیہ وسلم۔ رب بیٚیہِ جایہِ فرماوان، یا ایھا النبی، اے محمد صلی اللہ علیہ وسلم، اے رب سٕنٛدِ رسول، انا ارسلناک شاہدا ومبشرا ونذیرا۔ اسہِ سوٗزوٕ تُہۍ گواہ بٔنِتھ، اسہِ سوٗزوٕ تُہۍ بشارت بوزناون وٲلۍ، اسہِ سوٗزوٕ تُہۍ لوٗکن کُن کھوژناون وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ وداعیا الی اللہ باذنہ وسراجا منیرا۔ تُہۍ چھِو پرٛزلوٕنۍ آفتاب، اے محمد صلی اللہ علیہ وسلم۔ تُہۍ چھِو پرٛزلوٕنۍ آفتاب۔ رب نبی سٕنٛز عظمت کران بیان علیہ السلام۔ عسى ان یبعثک ربک مقاما محمودا۔ اسہِ چھَنہٕ سیرتس کُن فی الحال گژھنٕچ ضروٗرت کینٛہہ، گۄڈٕ وٕچھو أسۍ قرآن۔ نبی سٕنٛز عظمت کِتھ پٲٹھۍ چھُ قرآن کران بیان۔ پتہٕ وٕچھو أسۍ سیرت، پتہٕ وٕچھو مختلف احادیث یِم بخاریس اندر، مسلمس اندر یا باقی کتب احادیثن اندر، یِمن اندر نبی سٕنٛز عظمت بیان آیہِ کرنہٕ علیہ الصلوۃ والسلام۔ مگر گۄڈٕ وٕچھو قرآن۔ عسى ان یبعثک ربک مقاما محمودا۔ نبی علیہ الصلوۃ والسلامس یی قیامت کہِ دۄہ مقام محمود عطا۔ یہِ آسہِ سُہ موقعہٕ ییٚلہِ لوٗکھ گژھن سٲری آدم علیہ الصلوۃ والسلامس نِش۔ اے آدم علیہ الصلوۃ والسلام، ژٕ بنووُکھ پننیو دستِ مبارکو ربِ کائناتن۔ ربس کر تہٕ زارٕ پار، رب گوٚژھ وۄنۍ حساب ہیوٚن۔ آدم علیہ الصلوۃ والسلام کرکھ معذرت، یہِ سوزکھ بیٚیِس أکِس پیغمبرس کُن، نوح علیہ الصلوۃ والسلامس کُن۔ اے نوح، ژٕ چھُکھ نجی اللہ، ژٕے کر تہٕ ربس سوال، ژٕے کر تہٕ رب العالمینس عرض داشت، رب العالمین گوٚژھ لُکن ہُنٛد حساب۔ نوح علیہ الصلوۃ والسلام کٔر معذرت، یہِ سوزکھ ابراہیم علیہ الصلوۃ والسلامس کُن۔ ابراہیم علیہ الصلوۃ والسلام کٔر معذرت، سُہ سوزکھ حضرت موسیٰ علیہ الصلوۃ والسلامس کُن۔ موسیٰ علیہ الصلوۃ والسلام تہِ کٔر معذرت، سُہ سوزکھ عیسیٰ روح اللہ علیہ الصلوۃ والسلامس کُن۔ عیسیٰ روح اللہ علیہ الصلوۃ والسلام کٔر معذرت، دپکھ محمد رسول اللہ صلی اللہ علیہ وسلمس نِش گٔژھِو، تٔمِس چھُ رب العالمینن عظمت کٔرمٕژ عطا، تٔمِس چھُ رب العالمینن شان کٔرمٕژ عطا، تٔمِس چھُ رب العالمینن رفعت کٔرمٕژ عطا۔ گٔژھِو سٲری وٲتِو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ چھِ نبی علیہ الصلوۃ والسلام فرماوان، أسۍ ترٛاوو اکھ طویل سجدٕ۔ پتہٕ کرِ اللہ تعالیٰ بیان، اے محمد صلی اللہ علیہ وسلم، تلہٕ حض تُل پنُن سرِ مبارک تھوٚد، یہِ ژٕ منٛگکھ ژےٚ کری عطا ربِ کائنات۔ عسى أن يبعثك ربك مقاما محمودا۔ قرآن چھُ نبی سٕنٛز عظمت کران بیان۔ قرآن پرنٕچ چھِ ضروٗرت، تۄہہِ چھُنہٕ دٔچھُن کھووُر کُنُے گژھُن۔ دٔچھُن کھووُر چھُنہٕ کُنُے گژھُن۔ قرآن سۭتۍ چھِ نبی علیہ الصلوۃ والسلام سٕنٛز عظمت ثٲبت۔ رب فرماوان، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ محمد صلی اللہ علیہ وسلم چھُنہٕ مردو منٛز کٲنٛسہِ ہُنٛد مول۔ محمد صلی اللہ علیہ وسلم چھُنہٕ مردو اندر کٲنٛسہِ ہُنٛد مول۔ تیٚلہِ ولكن رسول الله وخاتم النبيين۔ تِم چھِ رب سٕنٛدۍ رسول، خاتم النبیین۔ تِمن بعد یی نہٕ کانٛہہ تہِ رسول۔ اگر تِمن بعد کانٛہہ صاحب گژھِ کھڑا، سُہ کرِ نبوتُک دعویٰ، سُہ چھُ پننِس دعوہس منٛز اپزیور۔ پتہٕ سُہ ظلی نبی ؤنۍتن پانس یا بدل کانٛہہ نبی آسنُک دعویٰ کٔرتن۔ ظلی نبی آسنُک دعویٰ کٔرتن یا بدل کانٛہہ نبی آسنُک دعویٰ کٔرتن، سُہ چھُ پننِس دعوہس منٛز اپزیور۔ ولكن رسول الله وخاتم النبيين۔ قرآن سۭتۍ نبی سٕنٛز عظمت۔ رب فرماوان، وما هو بقول شاعر ولا بقول كاهن۔ ییٚلہِ عربہٕ کیو پامہٕ دِژ نبی علیہ الصلوۃ والسلامس شٲعر آسنٕچ پام، کاہن آسنٕچ پام، اپزیور آسنٕچ پام، ربن ووٚن قرآنس منٛز۔ ربن ووٚن، اے محمد صلی اللہ علیہ وسلم، یِم لُکھ چھِو تُہۍ شٲعر ونان، رب چھُ یِمن پانے دِوان جواب، نہ چھِو تُہۍ شٲعر، نہ چھِو تُہۍ کٲہِن یا رسول اللہ۔ پتہٕ رب دِوان سورہ یاسینس منٛز نبی علیہ السلام سُنٛد تعارف۔ یِم کٕم؟ يس والقرآن الحكيم إنك لمن المرسلين۔ تُہۍ چھِو میٲنِس رسوٗلس شٲعر ونان، کٲہِن ونان، اپزیور ونان، رب چھُ ونان، إنك لمن المرسلين۔ اِنَّ چھُ حرفِ توکید۔ ییٚلہِ کُنہِ جایہِ اِنَّ چھُنہ استعمال گژھان، أسۍ چھِ جملہ اسمیہس منٛز زور پٲدٕ کرنہٕ خٲطرٕ اِنَّہُک استعمال کران، یا أسۍ چھِ قسمُک کران استعمال، یا أسۍ چھِ لامِ توکیدُک کران استعمال۔ یِتھ پٲٹھۍ تُہۍ سورۃ العصر چھِو پران، رب ونان، والعصر إن الإنسان لفي خسر۔ اتھ منٛز چھُ ربن سٲری تاکید کٔرمٕتۍ جمع۔ گۄڈٕ چھُ رب قسم کھٮ۪وان، واو قسمیہ، والعصر، رب کھٮ۪وان قسم۔ پتہٕ چھُ رب ونان، إن الإنسان، پتہٕ چھُ رب کران اِنَّ تہِ استعمال، یعنی مزید تاکید۔ پتہٕ چھُ حرفِ جار فی بُتھِ، اتھ پٮ۪ٹھ چھُ لام دٲخل، لامِ توکید۔ لفی خسر۔ یعنی تمام تاکید جمع کرنہٕ پتہٕ چھُ رب ونان، گۄڈٕ قسم کھٮ۪وان، پتہٕ اِنَّ انان، پتہٕ لامِ توکید انان، ادٕ چھُ ونان رب، تمام انسان چھِ خسارس۔ یہِ ہیٚکہِ سُے سمجھِتھ اتھ قرآن کِس اتھ آیتس منٛز کوٗتاہ زور چھُ، کۭژاہ تاکید چھِ اتھ آیتس اندر، یُس عربی زانان آسہِ۔ اوے ووٚن مےٚ، یہِ سمجھُن چھُ تھوڑا مُشکل۔ نبی علیہ الصلوۃ والسلامس چھُ رب ونان، إنك لمن المرسلين۔ رب چھُ انہُک استعمال کران، یعنی بے شک، شک ورٲے چھُو تُہۍ رب العالمین سٕنٛدۍ پیغمبر۔ یِم چھُو تۄہہِ مجنون دیوان ونان، یِہُنٛد ونُن کیٛاہ کرِ؟ یِم چھُو تۄہہِ اپزٲرۍ ونان، یِہُنٛد ونُن کیٛاہ کرِ؟ تُہۍ چھُو رب ونان، تُہۍ چھُو رب سٕنٛدۍ پیغمبر یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ حض چھُ رب ونان، تُہۍ چھُو تٔمۍ سٕنٛدۍ پیغمبر۔ قرآن مقدسس منٛز چھِ جایہِ جایہِ نبی علیہ الصلوۃ والسلام سٕنٛز عظمت ہٕنٛز بیان کران۔ والضحى والليل إذا سجى ما ودعك ربك وما قلى وللآخرة خير لك من الأولى ولسوف يعطيك ربك فترضى ألم يجدك يتيما فآوى ووجدك ضالا فهدى ووجدك عائلا فأغنى۔ سٲرٕے سیرت چھِ أتھۍ سورس اندر۔ نبی علیہ الصلوۃ والسلام سُنٛد تھزر تہٕ بجر چھُ أتھۍ سورس منٛز آمُت بیان کرنہٕ۔ اسہِ آسہِ یہِ سورہ واریاہہِ لٹہِ پوٚرمُت، مگر اسہِ آسہِ نہٕ امہِ سورہ کٮ۪ن یِمن آیتن پٮ۪ٹھ زٕہٕنۍ تدبر کوٚرمُت۔ اے محمد صلی اللہ علیہ وسلم، مےٚ لٔبِوٕ تُہۍ یتیٖم۔ اللہ تعالیٰ چھُ فرمان، مےٚ لٔبِوٕ تُہۍ یتیٖم۔ ییٚلہِ اللہ تعالیٰ ہن تُہۍ یتیٖم لٔبِوٕ، اللہ تعالیٰ بنیو نا تۄہہِ اَتھٕ روٚٹ کرن وول؟ مےٚ لٔبِوٕ تُہۍ گداگر، فقیٖر۔ اللہ تعالیٰ دپان کیٛاہ؟ ییٚلہِ مےٚ تُہۍ فقیٖر لٔبِوٕ، ییٚلہِ مےٚ تُہۍ کُنہِ اعتبار کمزور لٔبِوٕ، کیٛاہ اللہ تعالیٰ ہن کٔر نا مالٕچ فراوٲنی تۄہہِ عطا؟ سٲرٕے سیرت چھِ اتھ سورۃ الضحیٰ اندر اللہ تعالیٰ بیان کران۔ قرآنس منٛز چھِ جایہِ جایہِ رسول کریم صلی اللہ علیہ وسلم سٕنٛز عظمت بیان اللہ تعالیٰ۔ وما ارسلناک الا رحمۃ لل، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ اللہ تعالیٰ چھُ جایہِ جایہِ نبی سٕنٛز عظمت کران بیان۔ لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف۔ یہِ چھِ نبی سٕنٛز عظمت صلی اللہ علیہ وسلم۔ یہِ گٔے قرآن سٕنٛز تِہنٛز عظمت۔ وۄنۍ بوزو أسۍ تِہنٛز عظمت تِہنٛدے زبٲنۍ مبارک۔ رسول سٕنٛز عظمت، رسول سٕنٛز شان، رسول سُنٛد تھزر تہٕ بجر، یہِ بوزو أسۍ رسول کریم علیہ الصلوۃ والسلام سٕنٛدِ زبٲنۍ مبارک۔ گۄڈٕ چھُ نبی علیہ الصلوۃ والسلام پننہِ ذاتُک اَسہِ تعارُف دِوان کہِ أسۍ کٕم چھِ۔ صحیح مسلم کتاب الفضائلس منٛز چھُ حدیث۔ فرمووُکھ، ان اللہ اصطفى من ولد ابراہیم اسماعیل۔ قرآن سۭتۍ بوٗزوٕ تۄہہِ معموٗلی، کٔر مےٚ تھوڑا بہت کینٛہہ آیتن کُن اشارٕ۔ صحیح مسلمس منٛز فرمووُکھ، أسۍ کٕم چھِ، أسۍ دِمو تۄہہِ پننہِ ذاتُک تعارُف۔ ان اللہ اصطفى من ولد ابراہیم اسماعیل۔ بے شک چُن اللہ تعالیٰ ہن ابراہیم علیہ الصلوۃ والسلام سٕنٛدیو اولادو اندر اسماعیل علیہ السلام۔ واصطفى من ولد اسماعیل بنی کنانہ۔ اسماعیل علیہ الصلوۃ والسلام سٕنٛدیو اولادو منٛز کوٚر بنی کنانہ منتخب رب جلیلن۔ واصطفى من بنی کنانہ قریشا۔ بنی کنانہ منٛز کوٚر قریش منتخب رب کائناتن۔ واصطفى من قریش بنی ہاشم۔ اور قریش منٛز کوٚر بنو ہاشم منتخب ذات ذوالجلال حضرت اللہ۔ واصطفانی من بنی ہاشم۔ اور بنو ہاشم اندر کوٚر تُہُنٛد پیغمبر منتخب ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ اتھ حدیث مبارکس پٮ۪ٹھ ییٚلہِ تُہۍ غور کٔرِو، امام الرسل پننہِ خاندانُک امتیاز، اعزاز تہٕ شرف کران بیان۔ یعنی میون خاندان چھُنہٕ کانٛہہ عام خاندان، بہٕ چھُس نہٕ کُنہِ عام خاندانس سۭتۍ تعلق۔ میانہِ خاندانُک بٲنی چھُ امام الموحدین حضرت ابراہیم علیہ الصلوۃ۔ میون تعلق چھُنہٕ کُنہِ عام نسلس سۭتۍ کینٛہہ۔ میون تعلق چھُ اسماعیل ذبیح اللہ علیہ الصلوۃ والسلام سٕنٛدِس نسلس سۭتۍ۔ بہٕ چھُس نہٕ رب العالمینن کُنہِ عام خاندانس منٛز پٲدٕ کوٚرمُت کینٛہہ۔ بہٕ چھُس قریش کِس باعزت تہٕ محترم خاندانس منٛز اللہ تعالیٰ ہن پٲدٕ، اور قریش منٛز تہِ تمہِ خاندان اللہ تعالیٰ ہن بہٕ پٲدٕ کوٚرمُت، یُس قریش منٛز ساروی کھۄتہٕ زیادٕ اوس عزت وول، یتھ ساروی کھۄتہٕ زیادٕ اوس احترام کرنہٕ یِوان، یتھ تعظیٖم کیو نظرو اوس ساروی کھۄتہٕ زیادٕ وٕچھنہٕ یِوان، سُہ گوٚو بنو ہاشم۔ گوٚو نبی علیہ الصلوۃ والسلام چھُ اتھ حدیثس منٛز پنٕنۍ شان، پنٕنۍ عظمت، پننہِ خاندانٕچ شان، پننہِ خاندانٕچ عظمت کران پانے کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ بیٚیِس حدیثس منٛز، یُس زن سیرت و مغازی یُک امام أمِس أسۍ ونان چھِ، امام ابن اسحاق رحمہ اللہ، یُس زن امام ابن اسحاق کران بیان، دپان نبی علیہ الصلوۃ والسلامس نِش آے اکہِ دۄہ صحابہ، یِم لٔگۍ عرض کرنہِ، اسہِ حض چھِ پتہ اللہ تعالیٰ ہن چھُو تۄہہِ رفعت وٲلۍ بنٲومٕتۍ، شانہٕ وٲلۍ بنٲومٕتۍ۔ تُہُنٛد خاندان چھُ عظیٖم، تُہُنٛد نسل چھُ عظیٖم، تُہُنٛد قبیٖلہٕ چھُ عظیٖم، تُہۍ چھِو پانہٕ عظیٖم۔ مگر تیٚلہِ تہِ دیٖتو اسہِ پننِس ذاتس متعلق تھوڑا بہت تعارف۔ صحابہ کرن بیان، رسول کریم صلی اللہ علیہ وسلم فرمو، تُہۍ چھِو یژھان میٲنِس ذاتس متعلق بوزُن، بہٕ ونہو پننِس ذاتس متعلق۔ دعوت ابی ابراہیم، بہٕ چھُس پننِس بابہٕ صٲب ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا۔ پننہِ ذاتُک تعارف، بہٕ چھُس ابراہیم علیہ الصلوۃ والسلام سُنٛد دعا۔ تۄہہِ ما گژھِ کنفیوجن پننہِ جایہِ، ذہنس منٛز گژھِ اشکال پٲدٕ، یہِ کیٛاہ فرمو، أسۍ چھِ تِہُنٛد دعا؟ ییٚلہِ ابراہیم علیہ الصلوۃ والسلام بیٚیہِ تٔمۍ سُنٛد لڑکہٕ اسماعیل علیہ السلام، ییٚمہِ ساتہٕ تِم کعبہٕ ٲسۍ تعمیٖر کران، کعبہٕ تعمیٖر کرنہٕ وِزِ ٲسۍ تِم اللہ تعالیٰ ہس دعا کران، ربنا وابعث فیہم رسولا۔ رۄبا، یِمن اندر کٔرزن یِہُنٛد رسول پٲدٕ، یُس یِمن تزکیہ کرِ، یُس یِمن چٲنۍ آیات پرِ، یُس یِمن کتابہِ ہٕنٛز تعلیٖم دِیہِ۔ ابراہیم علیہ السلام اوس یہِ دعا کران۔ نبی علیہ السلامس ییٚلہِ صحابو کوٚر عرض کہِ اسہِ دِیِو پننہِ ذاتُک تعارف، نبی علیہ السلامو فرمووُکھ، دعوت ابی ابراہیم، بہٕ چھُس ابراہیم علیہ السلام سُنٛد دعا۔ وبشریٰ عیسیٰ، بہٕ چھُس عیسیٰ علیہ الصلوۃ والسلام سٕنٛز بشارت۔ یہِ کیٛاہ گوٚو عیسیٰ علیہ السلام سٕنٛز بشارت؟ عیسیٰ علیہ السلام اوس پننٮ۪ن نصاراہن ونان، سُہ اوس نصرانٮ۪ن ونان، مبشرا برسول یأتی من بعدی اسمہ احمد۔ مےٚ پتہٕ چھُ اکھ رسول یِنہٕ وول، مےٚ پتہٕ چھُ اکھ خبر دِنہٕ وول یِنہٕ وول، مےٚ پتہٕ چھُ اکھ نبی یِنہٕ وول، مبشرا برسول یأتی من بعدی اسمہ احمد، تس آسہِ ناو احمد۔ اوے فرمووُکھ، وبشریٰ عیسیٰ، بہٕ چھُس عیسیٰ سٕنٛز بشارت۔ ورأت أمي حين حملت بي أنه خرج منها نور۔ ییٚمہِ ساتہٕ میٲنۍ والدہ ٲس تکلیفس اندر، أمِس اوس رب العالمینن امانت کوٚرمُت عطا۔ یِمن تکلیف کٮ۪ن ایامن اندر، یعنی ایامِ حملن اندر، ییٚمہِ ساتہٕ بہٕ پننہِ ماجہِ شِکمس اندر اوسُس، یِمن ایامن اندر وُچھ میانہِ ماجہِ خواب، اکھ روشنی نیران، اکھ نوٗر نیران، ییٚمہِ روشنی سۭتۍ، ییٚمہِ نوٗرٕ سۭتۍ سرِ زمینہِ شامٕکۍ محلات گٔے روشن۔ یہِ چھُ نبی علیہ السلام پنُن تعارف دِوان۔ واسترضعت في بني سعد۔ ایامِ رضاعت گُزٲرۍ مےٚ زٮ۪نہٕ پتہٕ بنی سعدس اندر۔ یعنی بہٕ روٚچھُس دایی حلیمہ سعدیہ۔ مےٚ چوٚو دۄد تسٕنٛدِ سیٖنہٕ۔ ایامِ رضاعت گُزٲرۍ مےٚ بنو سعدس اندر۔ اور دوران ایامِ رضاعت بہٕ تہٕ میون دۄدٕ بوے ٲسۍ اکہِ دۄہ ریوڑ رچھان۔ أسۍ ٲسۍ ژھاوجہِ رچھان۔ مےٚ نِش آیہِ زٕ شخص انسٲنی شکلہِ منٛز، اگرچہِ یِم انسان ٲسۍ نہٕ کینٛہہ، مگر انسٲنی شکلہِ منٛز آیہِ مےٚ نِش۔ یِمو لِٹووُس بہٕ زٔمیٖنس پٮ۪ٹھ۔ یِمو لِٹووُس بہٕ زٔمیٖنس پٮ۪ٹھ۔ یِم ٲسۍ ایامِ رضاعت میٲنۍ، دۄد چنٕکۍ ؤری میٲنۍ۔ یِمو دۄیو لِٹووُس بہٕ زٔمیٖنس پٮ۪ٹھ۔ امہِ پتہٕ کوٚرُکھ میون سیٖنہٕ مُبارک چاک۔ امہِ سیٖنہٕ مُبارک منٛز کوٚڑُکھ کینٛہہ تام، یہِ لگووُکھ دوٗر۔ امہِ پتہٕ چھوٚلُکھ زمزم سۭتۍ میون یہِ سیٖنہٕ مُبارک۔ میون دِلہِ مُبارک چھوٚلُکھ زمزم سۭتۍ۔ امہِ پتہٕ دِتُکھ میٲنِس اتھ چاک گٔمتِس سیٖنہٕ مُبارکس پھش، یہِ لوٹیو بیٚیہِ پننِس اصلِس حالتس پٮ۪ٹھ واپس۔ تمہِ پتہٕ لوٚگ یِمو دۄیو منٛز اکھ وننہِ بیٚیِس، دوٚپنس، چھُنا صلاح ییٚمِس محمد صلی اللہ علیہ وسلمس کرو أسۍ ترکڑِ منٛز وزن؟ بہٕ ہسا آوُس ترکڑِ منٛز امہِ پتہٕ تراونہٕ۔ ییٚلہِ بہٕ یِمو ترکڑِ منٛز ترووُس، ترکڑِ ہٕنٛدِس أکِس پوترس منٛز ترووُس، بیٛاکھ ووٚتھُس، دوٚپنس، أمِس مُقابل تراوُکھ 10 فرد ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز۔ نبی علیہ السلام فرماوان، مےٚ مُقابل آیہِ ترکڑِ منٛز بیٚیہِ 10 فرد تراونہٕ، مگر وزن دار لوٚگُس بٕے۔ بیٛاکھ ووٚتھُس، دوٚپنس، 10 نہٕ کینٛہہ، 100 تراوُکھ ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز۔ یِمو ترٲے 100 نفر ترکڑِ ہٕنٛدِس بیٚیِس پوترس منٛز۔ نبی علیہ السلام فرماوان، 100ن مُقابل تہِ لوٚگ وزن دار تُہُنٛدُے پیغمبر علیہ السلام۔ امہِ پتہٕ لوٚگ یہِ فرشتہٕ أمِس بیٚیِس فرشتس وننہِ، دوٚپنس، ژٕ کیازِ چھُکھ أمِس وزن کران؟ ساس کیٛاہ، لچھ کیٛاہ، کرور کیٛاہ؟ اگر اکہِ طرفہٕ یہِ سٲرٕے اُمت تراوہون ترکڑِ ہٕنٛدِس پوترس منٛز، بیٚکہِ طرفہٕ تراوہون تنہا ترکڑِ پوترس منٛز جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ تہِ لگی وزن دار نبی علیہ الصلوۃ والسلام سُنٛدُے ترکڑِ پوتر۔ یہِ چھِ شان، یہِ چھِ رفعت، یہِ چھِ بلندی، یہِ چھِ عظمت تُہنٛدِس پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ یہِ چھُ تھزر تہٕ بجر رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ یتھ زن خالد تہِ ونان، شوٗب لفظن محمد عربی، لیوکھ قلمن محمد عربی۔ صلی اللہ علیہ۔ شعلہٕ ماران نبوتُک گلشن، شعلہٕ ماران نبوتُک گلشن، حسنِ گلشن محمد عربی، حسنِ گلشن محمد عربی۔ سوٗز رحمت خداے قدوسن، سوٗز رحمت خداے قدوسن، خاص و عامن محمد عربی، خاص و عامن محمد عربی۔ شرف و عزت دِوان خواتیٖنن۔ خاتوٗن یۄس منڈی ہُنٛد مال ٲس سمجھنہٕ یِوان، غلام یِمن سۭتۍ زیادتی کرنہٕ ٲس، یُس معاشرُک ساروی کھۄتہٕ کمزور تریٖن طبقہٕ اوس تصور کرنہٕ یِوان، یِہنٛدۍ حقوٗق پامال کرنہٕ ٲسۍ، یِمن دیُت شرف تہٕ وقار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ خالد صٲب ونان، شرف و عزت دِوان خواتیٖنن، بیٚیہِ غلامن محمد عربی۔ ٲخرس پٮ۪ٹھ دعا کران، عرشہِ وٲلِس رۄبس منٛگان خالد۔ أسۍ تہِ چھِ اللہ تعالیٰ ہس یِہوٚے دعا کران۔ عرشہِ وٲلِس رۄبس منٛگان خالد، خواب وٕچھِ ہن محمد عربی، خواب وٕچھِ ہن محمد عربی۔ یہِ فرشتہٕ لوٚگ بیٚیِس فرشتس وننہِ، اگر تمام امت تراوِہن ترکڑِ پوترس اندر، بیٚیہِ طرفہٕ تراوِہن تنہا ترکڑِ پوترس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ تہِ لگی سُے ترکڑِ پوتر وزن دار، یتھ ترکڑِ پوترس منٛز تراوِہن محمد صلی اللہ علیہ وسلم۔ یہِ حدیث پٔرِتھ چھا پتہ تۄہہِ فکرِ کیٛاہ چھُ تران؟ یہِ حدیث پرنہٕ پتہٕ چھُ فکرِ تران، یِتھ پٲٹھۍ رسول کریم صلی اللہ علیہ وسلم سٕنٛز ذات چھِ اعلیٰ، یِتھ پٲٹھۍ تِہنٛز ذات چھِ اعلیٰ، تِہنٛدِس ذاتس مقابل چھِ سٲرٕے اُمت ہیچ۔ تِہنٛدِس ذاتس مقابل چھِ سٲرٕے اُمت ہیچ۔ تِتھے پٲٹھۍ چھُ رسول سُنٛد قول تہِ اعلیٰ۔ تِہنٛدِس قولس مقابل چھِ تمام اقوال ہیچ۔ یہِ چھِ بڑٕ اہم کتھ اتھ حدیثس اندر۔ یِتھ پٲٹھۍ ذاتِ رسول کِس مقابلس منٛز اُمتس چھُنہٕ وزن، کِہیٖنۍ چھُنہٕ وزن، تِتھے پٲٹھۍ چھُنہٕ قولِ رسول کِس مقابلس منٛز اُمت کٮ۪ن اقوالن کٕہٕنۍ تہِ وزن۔ یعنی ییٚلہِ حدیث آسہِ یِوان، پتہٕ ٲسۍتن یورٕ گۄنمات سُنٛد کلام، پتہٕ ٲسۍتن حکیم لقمان سُنٛد کلام، پتہٕ ٲسۍتن ارسٹوٹل سُنٛد کلام، پتہٕ ٲسۍتن بدل کٲنٛسہِ فلاسفر سُنٛد کلام، افلاطون سُنٛد کلام، کٲنٛسہِ تہِ صاحبہٕ سُنٛد کلام۔ پتہٕ ٲسۍتن یورٕ قول ابو حنیفہ سُنٛد، پتہٕ ٲسۍتن قول امام شافعی سُنٛد، پتہٕ ٲسۍتن مالک رحمہ اللہ سُنٛد قول، پتہٕ ٲسۍتن احمد ابن حنبل رحمہ اللہ سُنٛد قول، سفیان ثوری سُنٛد ٲسۍتن قول، ابن تیمیہ سُنٛد ٲسۍتن، ابن القیم سُنٛد ٲسۍتن، یا ابن حجر العسقلانی سُنٛد ٲسۍتن، یا بدل کٲنٛسہِ محدث سُنٛد ٲسۍتن، عبداللہ ابن مبارک سُنٛد ٲسۍتن۔ مگر ییٚلہِ یورٕ آسہِ حدیث مبارک یِوان، اتھ حدیث مبارکس مقابل چھِ یِم تمام اقوال ہیچ۔ یِمن اقوالن چھُنہٕ وزن حدیثس مقابل، یِتھ پٲٹھۍ نہٕ ذاتس مقابل چھُ اُمتس وزن کِہیٖنۍ، یِتھے پٲٹھۍ چھُنہٕ نبی علیہ السلام سٕنٛدِس قولس مقابل اقوالن کِہیٖنۍ تہِ اہمیت، اُمت کٮ۪ن اقوالن۔ یتھ زن ابو حنیفہ رحمہ اللہ تہِ چھُ فرماوان، اذا صح الحديث فهو مذهبي۔ ییٚتٮ۪ن تُہۍ نبی علیہ الصلوۃ والسلام سُنٛد حدیث لٔبِو، تتٮ۪ن ٲسۍزیو میون قول لگاوان دیوارس۔ احمد ابن حنبلن تہِ چھُ یی ووٚنمُت، یی چھُ مالک رحمہ اللہن تہِ ووٚنمُت، یی چھُ شافعی رحمۃ اللہ علیہن تہِ ووٚنمُت۔ ییٚتٮ۪ن سون قول آسہِ نبی علیہ السلام سٕنٛدِس حدیثس سۭتۍ ٹکر کھٮ۪وان، تتٮ۪ن ٲسۍزیو سٲنۍ اقوال لگاوان دیوارس، تتٮ۪ن ٲسۍزیو رٹان قول مبارک، تتٮ۪ن ٲسۍزیو رٹان حدیث مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ زن غالباً خالدی چھُ ونان، ابو حنیفہ رُت امامن منٛز امام، ابو حنیفہ رُت امامن منٛز امام۔ رب سٕنٛز رحمت ٲسِن ابو حنیفہ رحمہ اللہ۔ اللہ تعالیٰ گژھِن رٲضۍ ابو حنیفہ رحمہ اللہ۔ اسہِ تہِ گژھِن اللہ تعالیٰ رٲضۍ۔ تعصب ترٲیِو، بغض ترٲیِو، اہل الحدیث و محقق بٔنِو، پرن وٲلۍ بٔنِو۔ تعصبٕچ عٲنکھ کٔڑِو نٮ۪بر۔ از تہِ چھُو تُہۍ بیٚہوان 1446 ہجری منٛز کلام کرنہِ تٔمِس أکِس صاحبس پٮ۪ٹھ یُس خیر القرونس منٛز زامُت چھُ۔ ییٚمۍ سُہ دور لوٚب، یتھ دورس نبی علیہ السلام فرمو، خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم۔ میون دور چھُ ساروی کھۄتہٕ بہتریٖن دور۔ میانہِ دورٕ بعد، یعنی صحابن ہٕنٛدِ دورٕ بعد، یُس دور یی، سُہ تہِ چھُ بہتریٖن۔ یُس تمہِ پتہٕ بیٛاکھ دور یی، سُہ تہِ کیٛاہ چھُ؟ ترٛٮ۪ن دورن دِژ ضمانت پانہٕ جناب محمد رسول اللہ۔ 60 ہجری منٛز ابو حنیفہ رحمہ اللہ زامُت، اور از چھُ 1446 ہجری منٛز کھڑا گٔژھِتھ پننِس پانس اہل الحدیث ونان یا بدل کانٛہہ ناو دِوان، ژٕ چھُکھ جرح بیٚہوان کرنہِ ابو حنیفہ رحمہ اللہ۔ ابو حنیفہ سٕنٛز عظمت چھِ رحمت اللہ، یہِ چھِ واریاہ تھٔز، یہِ چھِ واریاہ بُلند عظمت۔ تتھ عظمتس ہیٚککھ نہٕ ژٕ مُقابل کٔرِتھ۔ ژےٚ پیٚیی کلہٕ پٮ۪ٹھ ٹوٗپۍ ؤسۍ، سۄ عظمت وٕچھان وٕچھان۔ تیٖژ چھِ عظمت ابو حنیفہ رحمہ اللہ۔ مگر سون عقیٖدٕ چھُ پرٛٮ۪تھ أکِس امامس متعلق۔ سُہ شافعی ٲسۍتن رحمہ اللہ، سُہ مالک ٲسۍتن مالک ابن انس، امام دارالہجرہ، یا ٲسۍتن امام احمد ابن حنبل، امام اہل السنہ۔ سون عقیدٕ چھُ پرٛٮ۪تھ امامس متعلق یِہوٚے۔ کیٛاہ؟ ابو حنیفہ رُت امامن منٛز امام، سون مذہب دار حضرت والسلام، سون مذہب دار حضرت والسلام۔ نبی رحمت سٕنٛدِس ذاتس مقابل چھُنہٕ سٲرسٕے اُمتس وزن کِہیٖنۍ۔ تِہنٛدِس قولِ مبارکس مقابل چھُنہٕ اُمت کٮ۪ن اقوالن وزن۔ اُمتٕکۍ اقوال چھِ سٲری بے وزن۔ نبی علیہ الصلوۃ والسلام چھُ گۄڈٕ خاندانٕچ عظمت کران بیان، پتہٕ چھِ پننہِ ذاتٕچ عظمت کران بیان۔ بہٕ چھُس ابراہیم سُنٛد دعا، بہٕ چھُس عیسیٰ سٕنٛز بشارت۔ ایامِ حملن اندر وُچھ میانہِ ماجہِ خواب۔ ایامِ رضاعت گُزٲرِم بنو سعدس منٛز۔ تتہِ آیَم فرشتہٕ زٕ، تِمو کوٚرُم سیٖنَے مُبارک چاک، سُہ چھوٚلُکھ زمزم کہِ آبہٕ سۭتۍ۔ نبی علیہ السلام چھُ پنٕنۍ عظمت کران بیان۔ یِتھے پٲٹھۍ صحیح مسلمس اندر رسول اللہ صلی اللہ علیہ وسلم ذٲتی شان تہٕ عظمت کران بیان۔ وأنا خاتم النبیین۔ بہٕ چھُس خاتم النبیین، مےٚ بعد یی نہٕ پیغمبر، مےٚ بعد یی نہٕ پیغمبر کٕہٕنۍ۔ أنا سید ولد آدم یوم القیامہ۔ بہٕ چھُس آدم علیہ الصلوۃ والسلام سٕنٛدٮ۪ن اولادن ہُنٛد سردار۔ بہٕ چھُس اولینن تہٕ آخرینن ہُنٛد سردار۔ کر؟ بہٕ چھُس قیامت کہِ دۄہ اولین و آخرینن ہُنٛد سردار۔ گوٚو نبی علیہ الصلوۃ والسلام آسن قیامت کہِ دۄہ اولینن تہِ سردار، آخرینن تہِ سردار۔ تِم چھِ سردار۔ یِتھے پٲٹھۍ چھِ زٕ حدیث، اکھ چھُ صحیح البخاریس اندر، بیاکھ چھُ صحیح مسلمس اندر۔ اکہِ حدیثُک راوی چھُ جابر رضی اللہ عنہ، بیٚیہِ حدیثُک راوی چھُ حضرت ابو ہریرہ رضی اللہ عنہ۔ یِم دۄشوے صاحب چھِ کران بیان۔ بخاریس منٛز اکھ حدیث، مسلمس منٛز بیاکھ حدیث۔ یِم دۄشوے صاحب چھِ پننٮ۪ن پننٮ۪ن حدیثن منٛز نبی علیہ الصلوۃ والسلام سٕنٛز شان، تِہنٛز عظمت، تِہُنٛد تھزر، تِہُنٛد بجر، تِہُنٛد وقار، تِہُنٛد مقام یِمن دۄن حدیثن منٛز بیان کران۔ کم از کم چھِ یِم زٕ حدیث جمع کرنہٕ پتہٕ ٲٹھ نبی علیہ الصلوۃ والسلام سٕنٛز خصائص أسۍ برونٛہہ کُن یِوان۔ تِمن اندر چھُ اکھ چیٖز جامع الکلم، جوامع الکلم۔ نبی علیہ السلام اوس جوامع الکلم۔ تِم ٲسۍ کتھ کران مختصر، تِم ٲسۍ کتھ کران مختصر، مگر سُہ اوس آسان زبردست معنی خیز۔ تِم ٲسۍ سمندرس پیالس منٛز قٲد کران۔ تِم ٲسۍ سمندرس پیالس منٛز قٲد کران۔ کلام ٲسۍ کران مختصر، مگر یہِ کلام اوس واریاہ زیادٕ معنی خیز، معنی خیز آسان۔ مولانا قاضی محمد سلیمان سلمان منصور پوری رحمہ اللہ، سُہ چھُ جوامع الکلمٕچ تشریح کران بیان، دپان ییٚلہِ کانٛہہ شخص یِمن الفاظن پٮ۪ٹھ چھُ غور کران، یِم رسول علیہ الصلوۃ والسلام سٕنٛدِ زبٲنہِ رسالتہٕ چھِ درٛٲمٕتۍ، أمِس چھُ یقین حٲصِل گژھان کہِ بے شک چھُ یہِ کلام کلامِ نبوت، مختصر، سادٕ، پُرصدق، معنی خیز تہٕ ہدایتُک ذٔریعہٕ۔ نبی علیہ الصلوۃ والسلام سٕنٛدٮ۪ن خصائصن منٛز، تِم ٲسۍ کلام کران مختصر، مگر سُہ اوس آسان معنی خیز۔ تُہۍ وٕچھِو لۄکٕٹۍ لۄکٕٹۍ حدیث، لا تحاسدوا، یہِ چھُ حدیث، من لا یرحم لا یرحم، یہِ چھُ حدیث، اتق اللہ حیث ما کنت۔ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ حدیث، مگر یِم چھِ ییٖتیٛاہ معنی خیز حدیث، أکِس أکِس حدیثس پٮ۪ٹھ ہٮ۪کو اکھ اکھ کِتاب لیکھِتھ، بیٚیہِ گژھِ نہٕ حق ادایگی۔ یہِ عظمت ٲس رسول کریم صلی اللہ علیہ وسلم، تِم ٲسۍ جوامع الکلم۔ یِتھے پٲٹھۍ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ ہادی کائنات۔ ہادی کائنات گوٚو، تِم آے تمام لوٗکن کُن مبعوث کرنہٕ۔ وَأُرْسِلْتُ إِلَى الْخَلْقِ كَافَّةً۔ یِم اللہ تعالیٰ ہن پتھ کُن پیغمبر سوٗزۍ، تِم آے یا تہِ کُنہِ شہرس کُن خاص، یا کُنہِ مُلکس کُن خاص، یا کُنہِ قبیلس کُن خاص، یا کُنہِ قومس کُن خاص۔ مگر نبی رحمت صلی اللہ علیہ وسلم، تُہُنٛد پیغمبر، یہِ آو مبعوث کرنہٕ بحیثیت ہادی کائنات۔ یہِ آو تمام کائناتس کُن مبعوث، نہ کُنہِ قبیلس کُن، نہ کُنہِ قومس کُن، نہ کُنہِ ملکس کُن، نہ کُنہِ شہرس کُن۔ نبی علیہ الصلوۃ والسلام آے تمام عالم خٲطرٕ مبعوث، تمام کائنات خٲطرٕ مبعوث کرنہٕ۔ یہِ چھُ رسول کریم سٕنٛز عظمت۔ وما ارسلناک الا کافۃ للناس بشیرا ونذیرا۔ نبی علیہ الصلوۃ والسلام چھِ پیغمبر انسانن، انسانن سۭتۍ سۭتۍ جناتن ہٕنٛدۍ، جناتن سۭتۍ سۭتۍ جانورن ہٕنٛدۍ تہِ پیغمبر۔ تِم آیہِ تمام کائناتس کُن مبعوث کرنہٕ۔ جناتن ہٕنٛدۍ تہِ چھِ پیغمبر، انسانن ہٕنٛدۍ تہِ چھِ پیغمبر، اور جانورن کُن تہِ آیہِ۔ اگرچہ جانور مکلف چھِنہٕ کینٛہہ، مکلف چھِ جن تہٕ انسان۔ جنت تہٕ جہنم یُس ربن تیار کوٚر، سُہ چھُ جنن تہٕ انسانن ہٕنٛدِ خٲطرٕ۔ اگرچہ جانور مکلف چھِنہٕ کینٛہہ، مگر نبی علیہ الصلوۃ والسلام سٕنٛز عظمت، شان، تھزر بجرس یِمن تہِ پتہ۔ أکِس موقعس پٮ۪ٹھ فرمووُکھ، اسہِ چھِ مۄکچہِ تِم کنہِ تہِ یاد، یِم اسہِ سلام کرن کنہِ۔ نبی علیہ السلام فرموو، اسہِ چھِ تِم کنہِ تہِ ذہنس منٛزٕے، چشمن برونٛہہ کنہِ چھِ تِم کنہِ۔ ییٚلہِ أسۍ تپٲرۍ گُزران ٲسۍ، تِم کنہِ آسہٕ اسہِ سلام، تِم آسہٕ اسہِ سلام کران۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ مسجد نبویس منٛز خطبہٕ دِوان، کتھ سۭتۍ؟ کھٔزرٕ کُلہِ کِس تتھ گۄڈس سۭتۍ۔ یُس تنہٕ چھُ آسان، سُہ چھُ بڑٕ موٚٹ آسان بٔنِتھ، اتھ سۭتۍ بِہِتھ ٲسۍ، اتھ سۭتۍ ٹیک لگٲیِتھ ٲسۍ خطبہٕ دِوان۔ ییٚلہِ خطبہٕ ہیٚرِ گٔے تیار، رسول اللہ صلی اللہ علیہ وسلم ترٛوو یہِ أتھی۔ نبی علیہ السلام کھٔتۍ خطبہٕ ہیٚرِ پٮ۪ٹھ خطبہٕ دِنہِ، صحابہ چھِ مسجد نبویس اندر جمع، اما یِتھ پٲٹھۍ بچہِ چھُ ودان، یِتھے پٲٹھۍ چھُ کرٛٮ۪کہٕ گژھان۔ سٲری چھِ دٔچھِنۍ کھووُر دِوان نظر، ودُن کُس؟ اتہِ ودان یِہوٚے بے جان کُل۔ یہِ بے جان کُل یتھ سۭتۍ ٹیک لگٲوِتھ خطبہٕ دِوان اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کُل ودان۔ یہِ کُل ودان نبی علیہ السلام سٕنٛدِس فراقس۔ یِتھے پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم چھِ اکہِ دۄہ پکان، صحابہ آے اورٕ، یِم چھِ دوان دوان پکان۔ صحابہ چھِ دوان دوان پکان، عرض کوٚر، اوٗنٹ گوٚو پاگل یا رسول اللہ صلی اللہ علیہ وسلم۔ دپان ییٚلہِ اوٗنٹ چھُ پاگل از تہِ گژھان، از چھُ تٔمِس گوٗلۍ یِوان لاینہٕ۔ تیٚلہِ اوس حُکُم أمِس لگٲیِو تیٖر، یہِ مٲرِہُن۔ ییٚلہِ اوٗنٹ گژھِ پاگل، امہِ پتہٕ چھُ یہِ واریاہ زیادٕ نۄقصان واتناوان۔ یہِ چھُ واریاہ نۄقصان واتناوان۔ اور بڑٕ خطرٕ چھُ آسان انسٲنی زُوَن ییٚلہِ اوٗنٹ چھُ پاگل گژھان۔ صحابہ آیہِ دوان دوان، لُکھ آیہِ ژلان ژلان، یورٕ وٕچھُکھ نبی علیہ السلام پکان۔ عرض کوٚرُکھ، تُہۍ تہِ ژٔلِو حظ۔ یہِ حظ واتناوِو تکلیف، اوٗنٹ حظ گوٚو پاگل۔ رسول اللہ صلی اللہ علیہ وسلم چھِ أتی کھڑا، اوٗنٹ آو دوان دوان۔ یہِ ووت نبی علیہ السلامس نِش، أمۍ تھوٚو پایہِ مُبارکن پٮ۪ٹھ پنُن کلہٕ۔ أمِس دیُت کلس پھش رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، ییٚمۍ سُنٛد مٲلِک کتہِ چھُ؟ یُس أمِس اوٗنٹس مٲلِک، سُہ کتہِ؟ روایتن منٛز چھُ اوٗنٹ سُنٛد مٲلِک آو اننہٕ۔ فرمووُس، یہِ اوٗنٹ چھُ ودان، یہِ اوٗنٹ چھُ شکایت کران، ژٕ چھُکھ أمِس کٲم ہٮ۪وان، مگر برابر چھُس نہٕ غذا دِوان۔ شکایت۔ یِتھے پٲٹھۍ ژاے اکہِ دۄہ باغس منٛز رسول اللہ صلی اللہ علیہ وسلم۔ باغُک مٲلِک آو، عرض کوٚرُن، مےٚ حظ چھُ اوٗنٹ گوٚمُت پاگل، نٮ۪بر نیر حظ، یہِ حظ واتنایہِ ایٖزا۔ نبی علیہ الصلوۃ والسلام فرمووُس، دِ تٔمِس یِنہٕ برونٛہہ کُن۔ اوٗنٹ چھُ بڑٕ تیز رفتٲری سان پکان، یہِ ووت نبی علیہ الصلوۃ والسلامس نِش۔ رسول اللہ صلی اللہ علیہ وسلم دیُت اوٗنٹس پھش، گُدوم ترٛووہس نٲلۍ، مٲلِکس ووٚن، گژھ یہِ تھاوُن گٔنڈِتھ۔ ییٚلہِ مٲلِکن یہِ گٔنڈِتھ تھوٚو، فرمووُس، اے شخص، یہِ اوٗنٹ اوس اصل مےٚ نِش آمُت چٲنۍ شکایت کرنہِ۔ یہِ چھُ شکایت کران، دپان، یہِ چھُنہٕ مےٚ برابر غذا دِوان۔ گوٚو جانورن تہِ اوس ییٚمہِ چیٖزُک احساس۔ تِم تہِ ٲسۍ زانان نبی علیہ السلام سُنٛد تھزر تہٕ بجر کیٛاہ، نبی سُنٛد مقام کیٛاہ چھُ، نبی سٕنٛز عظمت کیٛاہ چھِ۔ اگرچہ جانور مکلف چھِنہٕ کینٛہہ، تِم چھِنہٕ مکلف کینٛہہ، مکلف چھِ صرف جن تہٕ انسان۔ جنت تہٕ جہنم چھُ ربن انسانن تہٕ جنن ہٕنٛدِ خٲطرٕ پٲدٕ۔ یِمنٕے گژھِ حساب، یِمنٕے ہیٚیہِ اللہ تعالیٰ حساب تہٕ کتاب۔ حساب کتھ چیٖزس؟ اختیارس، یُس اللہ تعالیٰ ہن یِمن اختیار دیُت۔ نتہٕ ؤنِو صوفین ہٕنٛدۍ پٲٹھۍ، یہِ اوس سورُے پٮ۪ٹھے لیکھِتھ تہٕ أسۍ کیٛاہ کرو؟ حساب چھُ اختیارس، حساب چھُ اختیارس۔ اللہ تعالیٰ ہن دیُت انسانس اختیار، أمِس چھِ پتہ نار چھُ زالان۔ اوے چھُنہٕ یہِ نارس منٛز وۄٹھ لگاوان کینٛہہ، نہ چھُ پنُن اتھٕ نارس منٛز تراوان۔ یہِ چھُ زانان نار زالہِ۔ ییٚلہِ أمِس یہِ چھِ خبر، یہِ چھُ نار، یہِ زالہِ، یہِ چھُ آب، یہِ پھاٹنایہِ۔ ییٚلہِ یہِ چیٖز چھُ زانان، یہِ چیٖز کیٛازِ ہیٚکہِ نہٕ زٲنِتھ؟ یہِ چھُ ہدایت تہٕ یہِ چھُ گمرٲہی۔ ہدایتس منٛز چھُ خٲر، گمرٲہی منٛز چھُ کیٛاہ؟ گمرٲہی منٛز چھُ شر۔ یہِ چیٖز کیٛازِ ہیٚکہِ نہٕ پرٛزنٲوِتھ؟ أتھۍ ارادس، أتھۍ چھِ أمِس پتہ، أتھۍ اختیارس چھِ انسانس پتہ۔ نبی علیہ الصلوۃ والسلام ٲسۍ ہادی کائنات۔ تِم آیہِ تمام کائنات خٲطرٕ مبعوث، تِم آیہِ تمام کائنات خٲطرٕ مبعوث فرماونہٕ۔ رسول کریم علیہ الصلوۃ والسلام سٕنٛز شان عظیم۔ یِم زٕ صحابہ دۄن حدیثن منٛز کرن بیان، جابر رضی اللہ عنہ تہٕ ابو ہریرہ۔ نبی علیہ السلام فرمو، اسہِ چھِ عظمت یہِ، سانہِ خٲطرٕ آیہِ سٲرٕے زٔمیٖن مسجدٕے قرار۔ یِم سٲبقہٕ انبیاء ٲسۍ، تِم ٲسۍ عبادتہٕ خٲطرٕ کانٛہہ جاے مخصوٗص کران۔ اگر انسان زٔمیٖنس پٮ۪ٹھ آوُر آسہِ ہا، گرس اندر آوُر آسہِ ہا، لازمی طور ٲس أمِس نماز پٮ۪وان أتھۍ مخصوٗص جایہِ منٛز ادا۔ مگر اللہ تعالیٰ ہن کوٚر اسہِ پٮ۪ٹھ فضل تہٕ عنایت۔ رۄبن کوٚر احسان اسہِ۔ اسہِ آو وننہٕ، سانہِ خٲطرٕ چھِ سٲرٕے زٔمیٖن مسجد۔ مسلمان ییٚتٮ۪ن آسہِ تہٕ تتٮ۪ن، زٔمیٖنس پٮ۪ٹھ، باغس پٮ۪ٹھ، وتہِ، ییٚتٮ۪ن آسہِ تہٕ تتٮ۪ن۔ یہِ بنایہِ وضو، یہِ ہیٚکہِ اصل پٲٹھۍ پنٕنۍ نماز ادا۔ وۄنۍ گوٚو، کٲنٛسہِ آسہِ سۄ مزاجس منٛز خۄشکی، ییٚلہِ اڑٮ۪ن چھِ أسۍ ونان زٔمیٖنس پٮ۪ٹھ پَر سا نماز، ہے، یپٲرۍ زن اوس ہوٗن گُزریومُت، ژےٚ کتہِ چھے پتہ اپٲرۍ آسہِ ہوٗن گُزریومُت؟ بیٚیہِ یۄس ظٲہری یُس یہِ نجاست چھےٚ نا، یہِ حدث وغیرہ، یہِ چھُ روشنی سۭتی گژھان پاک۔ اسہِ چھُ وۄنۍ یہِ چوٗنٛکہِ اکھ مزاج اکھ بنومُت۔ أسۍ ییٚلہِ گرن منٛز تہِ چھِ آسان، أسۍ زن آسو کمرن منٛز۔ ییٚلہِ نمازِ ہُنٛد وقت واتہِ، أسۍ چھِ دپان، "دِ سا جاے نماز، مصلیٰ دِ، ادٕ پرو نماز۔" نبی علیہ الصلوۃ والسلام یتھ پلوس پٮ۪ٹھ نماز ٲسۍ پران، تتھ اوس مل تہِ بعض اوقات آسان۔ گرس منٛز چھنہٕ جاے نمازِ ہٕنٛز ضروٗرت، البتہ اگر تُہۍ عیٖدگاہس کُن نیٖرِو، پتھرِ پٮ۪ٹھ پیٚیہِ کُنہِ ساتہٕ کُنہِ جایہِ نماز پرٕنۍ، تُہۍ ہیٚکِو جاے نمازِ ہُنٛد استعمال۔ عام گرن منٛز یُس بستر ترٲوِتھ چھُ آسان، تتھ پٮ۪ٹھ ہیٚکِو تُہۍ اصل پٲٹھۍ نماز پٔرِتھ۔ أڑۍ چھِ ونان، "از بچہِ چھِ کران گندگی، بچہِ چھِ کران پِشاب۔" اگر بچہِ کُنہِ ساتہٕ پِشاب وغیرہ کرن تہٕ تاپھ پٮ۪نہٕ سۭتۍ چھُ سُہ نجاست پانے، سۄ چھِ زٲیِل گژھان۔ سۄ نجاست چھِ پانے زٲیِل گژھان۔ کُنہِ جایہِ آسو مٲدانس منٛز، پَر سا نٮ۪ماز، ہے نہ، بہٕ نے پَرٕے، مےٚ یی نہٕ وۄندٕ ییٚتٮ۪ن پَرنَس، مےٚ نے پَسہِ نہٕ مَنٕے، بہٕ پَرٕ ییٚتٮ۪ن نٮ۪ماز، یَپٲرۍ زَن اوس ہوٗن پوٚکمُت، یَپٲرۍ زَن اوس کانٛہہ جانوَر پوٚکمُت۔ یاد گژھِ تھاوُن، فاروق اعظم رضی اللہ عنہ چھُ اَکہِ دۄہ شخص اکھ، عرض کوٚرُن، بٲرِش حظ چھِ پیٚمٕژ، مےٚ یِیہِ یَتھ لباسَس منٛز نٮ۪ماز؟ بہٕ آوُس سڑکہِ پکان پکان، مےٚ حظ لارے چھِتٕر۔ فرمووُس، ژٕ ہیٚکَکھ نٮ۪ماز پٔرِتھ، اَتھ منٛز چھُنہٕ حرج، لا حرج فیہ، اَتھ منٛز چھُنہٕ حرج کِہیٖنۍ۔ یہِ لوٚگ عرض کرنہِ، یعنی یپٲرۍ بہٕ گُزروس، تپٲرۍ زن آسہِ ہا ہوٗنۍ کوٚرمُت پِشاب، پتہٕ پیٚیہِ بٲرِش، بٲرِش پیٚیہِ اتھ پِشابس پٮ۪ٹھ، امہِ پِشاب پٮ۪ٹھ وۄتھِ چھکہٕ، تِم بیٚیہِ مےٚ پلوس۔ فاروق اعظم رضی اللہ عنہ فرموو، ژھۄپہٕ کر، نتہٕ انہٕ بہٕ کورٕ، ژےٚ دِمے بہٕ کورٕ۔ أسۍ کتہِ چھِ اللہ تعالیٰ ہن یوٗتاہ مُکلف ٹھہرٲومٕتۍ؟ أسۍ وٕچھو گۄڈٕ ہوٗن گُزریو، پتہٕ کوٚر اتھ تٔمۍ پِشاب، پتہٕ ؤژھ اتھ تمی پِشاب پٮ۪ٹھ چھکھ۔ یوٗت کتہِ چھُکھ ژٕ اللہ تعالیٰ ہن مُکلف ٹھہرٲومٕتۍ؟ گوٚو میانیو عزیزو، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ آیہِ سٲرٕے زٔمیٖن مسجد قرار دِنہٕ۔ امہِ علاوٕ تہِ روٗدۍ پانٛژھ یِم خصائص چھِ رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ، تِم کرو یِنہٕ وٲلِس جمعہس پٮ۪ٹھ بیان۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم، ولا تجعلنا منهم. تعادلوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. واریاہ صاحبو چھُ سوالِ دعا خٲطرٕ درخواست کوٚرمُت۔ نامعلوم دعایہِ خٲر خٲطرٕ 500 رۄپیہِ، نامعلوم کوٗٹہیر پٮ۪ٹھ دعایہِ شفا خٲطرٕ، بچی چھِ بٮ۪مار، 200 رۄپیہِ، نامعلوم بچی ہٕنٛدِ دعایہِ خٲر خٲطرٕ، نوزائیدٕ بچی، 500 رۄپیہِ، محمد ابراہیم صٲب دعایہِ مغفرت والدین، بیٚیہِ کٔرِنکھ اللہ تعالیٰ خوشحال ازدوٲجی زندگی عطا، أمِس شاید بچی اوسمُت نکاح، 1000 رۄپیہِ سوٗزمُت مسجد، نامعلوم دعایہِ خٲر 1000 رۄپیہِ، بچی ہٕنٛدِ دعایہِ خٲر خٲطرٕ 200 رۄپیہِ، امہِ علاوٕ شوپین پٮ۪ٹھ أکۍ صاحبن 500، بیٚیہِ واریاہو صاحبو 100، 100، 200، 50، 50، 100 رۄپیہِ سوٗزمُت، بیٚیہِ صاحبن اہلیہ محترم محمد یوسف دعائے شفا، محمد یوسف قابلی صٲب، اللہ تعالیٰ کٔرِن یِمن تہِ شفائے کاملہ عطا۔ نامعلوم ہرگام پٮ۪ٹھ دعائے مغفرت والدین 100 رۄپیہِ، امہِ علاوٕ تہِ چھِ واریاہ صاحبو دعا خٲطرٕ 500، کٲنٛسہِ 1000، کٲنٛسہِ برکت خٲطرٕ، کٲنٛسہِ مکانس منٛز دٲخل گژھُن، تٔمۍ تہِ 500 رۄپیہِ سوٗزمٕتۍ۔ رۄبا، یِم بیمار تِمن کر شفا، گرن اندر بیمار تِمن شفا، ہسپتالن اندر بیمار تِمن شفا۔ مےٚ چھِ گرِ بٕڈٕ موج بیمار، پٔتِم 3 ؤری، 2.5 ؤری ہٮ۪تھ أکسٕے جایہِ، نہ تھوٚد وۄتھان، نہ ہیوٚر نہ بۄن۔ اے عرش والہِ، از چھُ واریاہ زیادٕ سختی اندر، اللہ تعالیٰ کٔرِن تِمن شفائے کاملہ عطا۔ رۄبا، تی کر یہِ سانہِ خٲطرٕ بہتر آسہِ۔ رۄبا، مزید مہ کر امتحان۔ یِم باقٕے بیمار چھِ، تِمن تہِ مہ کر مزید امتحان، تِمن تہِ کر شفا عطا۔ کَرُکھ شفائے کاملہ عطا، شفائے عاجلہ کَرُکھ عطا، دائمہ کَرُکھ عطا۔ رب العالمین، یِم صاحبن بچی چھِ بیمار، تِمن کر شفائے کاملہ عطا، عاجلہ عطا۔ أزۍ سوزُکھ شفا۔ دعائے خیر خٲطرٕ اللہ تعالیٰ کٔرِنو سارنٕے پنٕنۍ حفاظت۔ عیالس تُہنٛدِس رٲچھ، عفتس تُہنٛدِس رٲچھ، عزتس تُہنٛدِس رٲچھ، رزقس منٛز کٔرِنو اضافہ اللہ تعالیٰ، رزق بڑٲونو تُہُنٛد اللہ تعالیٰ۔ یِم کارٕبٲرۍ حضرات پریشان، دُکاندار، باغہٕ وٲلۍ، اللہ تعالیٰ دِینو برکت۔ پننہِ ڈیرٕ کٔرنو اللہ تعالیٰ سیر، قرض دٲری کٔرنو اللہ تعالیٰ نکھٕ، قرض دٲری کٔرنو اللہ تعالیٰ نکھٕ، غم تہٕ ہم کٲسنو اللہ تعالیٰ، پریشٲنی کٔرنو اللہ تعالیٰ دوٗر۔ یتھ جماعتس تھٲیِن اللہ تعالیٰ سلامت، حاضریٖنن تھٲیِن اللہ تعالیٰ سلامت، غایبیٖنن تھٲیِن رۄب سلامت۔ أکِس صاحبس چھُ مکانس منٛز اژُن، اللہ تعالیٰ بنٲیِن یہِ مسکن اسٕنٛدِ خٲطرٕ خوشی ہُنٛد بٲعث، مسرتُک بٲعث۔ یِمن نہٕ مکان، اللہ تعالیٰ سوٗزِن تِمن رٕتۍ رٕتۍ مکان، رٕژ رٕژ رِہٲیش کٔرنکھ رۄب عطا۔ رۄب تھٲینو پننِس حفظ و امانس اندر۔ یِمن سوٗزمُت چھُ رۄبا، تِہنٛدۍ مکان بناوُکھ امنٕکۍ گہوار، شانہٕ تِہنٛدۍ گہوار۔ رب العالمین تھٲینو سلامتی اندر۔ درخواست چھُ اَسہِ موصوٗل سپدیومُت، اکھ بچہِ چھُ بیمار، یُس زن عمرِ لحاظ چھُ صرف 6 وُہُر، کینسر چھُ أمِس بچس، صورس منٛز چھُ زیر علاج۔ قریباً قریباً چھِ 12 لچھ رۄپیہِ خرچہِ۔ أسۍ تہِ کرو تعاوُن، 100 رۄپیہِ، 50 رۄپیہِ، 200 رۄپیہِ۔ یِتھ پٲٹھۍ أسۍ پننٮ۪ن بچن چھِ کُرکُرے لیز اننس پٮ۪ٹھ رۄپیہِ 50 دِوان۔ آز دپو پننٮ۪ن گوٚبرن، آز دِمہو نہٕ یہِ رۄپیہِ 100، یہِ رۄپیہِ 100 دِمو أمسٕے غریٖب بچس، 100 رۄپیہِ دِمو کم از کم سٲری۔ اگر رۄپیس 10,000، 20,000 ییٚتہِ پٮ۪ٹھ تہِ گژھن، اللہ تعالیٰ دِیہِ اَسہِ تہِ اجر انشاءاللہ۔ 6 وُہُر بچہِ، أمۍ سُنٛدُے مول تہٕ أمۍ سٕنٛزٕے موج آسہِ زانان أمِس بچس أمِس تکلیف چھُ، اور یہِ تکلیف آسہِ محسوٗس کران أمۍ سُنٛدُے مول تہٕ موج۔ یہِ چھُ الگ کتھ، مول موج چھُ پوٗرٕ زندگی أمِس بچس پرورش کرنس اندر لگاوان۔ أمِس بچس گوٚژھ پرٛٮ۪تھ کانٛہہ سہوٗلیت دٔستیاب روزُن۔ ہُنٛدُر تھاوان ہُنٛدرٲوِتھ، وُشُن وُشناوان۔ پتہٕ ییٚلہِ یِہوٚے بچہِ چھُ بوٚڑ گژھان تہٕ پتہٕ چھِ نوگام ہی واقعات اَسہِ پیش یِوان۔ پتہٕ چھُ بچہِ چپٕنۍ کڑان کھۄرو نٮ۪بر تہٕ اَمے کھۄربانہٕ سۭتۍ، اَمے چپنہِ سۭتۍ چھُ مٲلِس بُتھ والان۔ یہِ تہِ چھِ حالت۔ پٔتمہِ ہفتہٕ وُچھ اَسہِ اکھ یُتھُے دِل خراش اکھ ویڈیو سوشل میڈیا کہِ ذٔریعہٕ، ییٚتہِ أکۍ بالغ بچن گۄڈٕ پننِس مٲلِس لوے چپنہِ سۭتۍ، پتہٕ لوین پننہِ ماجہِ۔ گوٚبرو، والدینن کٔرِو عزت۔ بایو، پننٮ۪ن والدینن کٔرِو احترام۔ پنٕنۍ مول تہٕ موج تھٲیہوٗن خۄش۔ مول تہٕ موج چھُ سُہ سرمایہ۔ والدین چھُ سُہ عظیٖم سرمایہ۔ ییٚلہِ أمِس مٲلۍ سُنٛد سایہِ چھُ تھوٚد وۄتھان، ادٕ چھُ بچس گژھان احساس، یہِ کوٗتاہ عظیٖم سایہِ اوس۔ ییٚلہِ موج چھِ ییٚمہِ دُنیا نیران، شفقت چھِ أمِس ماجہِ سۭتۍ یتھ دُنیاہس منٛز رۄخصت گژھان۔ سعودی عربس منٛز اوس ایگزام اکہِ دۄہ، امتحان۔ أکِس بچس ٲس موج گُزریمٕژ۔ أمِس تہِ ووٚنُکھ، "ژٕ تہِ لیکھ ماجہِ پٮ۪ٹھ کینٛژھا۔" أمِس تہِ ووٚنُکھ، "ژٕ تہِ لیکھ ماجہِ پٮ۪ٹھ کینٛژھا۔" أمۍ لیوٚکھ اَکوے جملہٕ۔ سُہ جملہٕ چھُ دِل ژٹان سیوٚد، وٲنی ژٹان سیوٚد۔ أمۍ لیوٚکھ، "مات امی ومات معها کل شیء۔" أمۍ لیوٚکھ، "ینہٕ پٮ۪ٹھ مےٚ موج گُزرے، تٔمِس ماجہِ سۭتۍ گُزریو مےٚ سورُے۔ تٔمِس ماجہِ سۭتۍ گوٚو مےٚ دفن سورُے۔" موج چھِ عظیٖم سرمایہ۔ ماجن کٔرِو قدر۔ یتھ دِلس چھُ زبردست دُکھ واتان، یتھ دِلس چھُ کھنجہِ گژھان تمہِ ساتہٕ ییٚلہِ نیٚچوٗ چھُ چپٕنۍ کڑان، پتہٕ دِوان ماجہِ چوب۔ یہِ چھےٚ سۄے موج، ییٚمۍ ژےٚ 2 ؤرین پننہِ سیٖنہٕ دۄد چووُکھ۔ ییٚمۍ ماجہِ ژےٚ پرورش کٔرنَے، ییٚمۍ ماجہِ شِکمس منٛز 9 رٮ۪تن للنووُکھ، پتہٕ یتھ اندس پِشاب اوسُکھ کران، تتھ سرٛیٚہس پٮ۪ٹھ ٲس یہِ موج پانہٕ شۄنٛگان، ژےٚ ٲسٕے ہوٚتِس پٮ۪ٹھ ساوان۔ از گوٚکھ ژٕ بالغ، یہِ موج گٔے کمزور۔ یِمے دۄہ وٕچھنہٕ خٲطرٕ ژٕ کڑکھ چپٕنۍ تہٕ أمِس لایَکھ۔ پننٮ۪ن بچن کٔرِو تربیت۔ اوے چھُ ونان، تربیت کٔرِو پننٮ۪ن بچن۔ بُجرس منٛز پیٚیَن نہٕ یِم دۄہ اسہِ وٕچھِنۍ کینٛہہ۔ یہِ چھِ أمۍ سٕنٛدسٕے مٲلِس تہٕ ماجہِ پتہ۔ ییٚمِس یہِ شعوٗر بچہٕ آسہِ وٕنکیٚس بیڈس پٮ۪ٹھ سوٗرِتھ، أمۍ سٕنٛدِس مٲلِس تہٕ ماجہِ کیٛاہ آسہِ گُدران؟ اللہ تعالیٰ کٔرِن تِمن پٮ۪ٹھ پنُن احسان۔ یِمن بچہِ چھِ بٮ۪مار، تِمن پٮ۪ٹھ کٔرِن رۄب احسان۔ راتھ اوسُس بہٕ سحرنٕے، مےٚ ٲس ہمشیرس بچی بٮ۪مار، بہٕ اوسُس راتس شیر باغ ہاسپٹلس منٛز۔ پتہٕ وٕچھ مےٚ صُبحٲے اکھ ہمشیرا اکھ، یہِ آیہِ ودان ودان مےٚ نِش۔ مےٚ دوٚپُس، "کیٛاہ دٔلیٖل؟" دوٚپُن، "أمِس بچی کٔرۍتو دم، أمِس کٔرۍتو رُقیہ، یہِ بچی چھِنہٕ مےٚ ٹھیٖک روزان۔" پتہٕ چھُ انسان سونٛچان، أمِس ماجہِ ہُنٛد تِم اوٚش قطرٕ وٕچھِتھ، یہِ موج کۭژاہ بے لالچ چھِ آسان۔ أمِس کَمِچ لالچ؟ ژٕ غریٖب چھُکھا، أمیٖر چھُکھا، نوتوان چھُکھا، صحت مند چھُکھا، یہِ چھے تیٚلہِ تہِ موج۔ أمِس چھِ سۄے ہمدردی، ژٕ غریٖب آس، سۄے ہمدردی، ژٕ أمیٖر آس، سۄے ہمدردی، ژٕ افسر آس، سۄے ہمدردی، ژٕ مزوٗر آس، سۄے ہمدردی، ژٕ نوتوان کون آسکھ، سۄے ہمدردی، ژٕ صحت مند کون آسکھ۔ یہِ چھِ موج۔ ماجہِ پرٛزنٲوِو، مٲلۍ پرٛزنٲوِو، یِمن کٔرِو عزت تہٕ احترام۔ أمِس کٔرۍزیو أمِس بچس تعاوُن۔ صف کرو مکمل، نماز کرو۔